ییٚلہِ وۄنۍ مُرشِدٕے پیٖرٕے آسہِ أتھۍ منٛز مُبتلا۔ صُبحٲے نٲیِد آسان کھوٗر ہٮ۪تھ، بس أنۍ أنۍ چھِس آسان یِم بے غیرت مُریٖد کھۄرن مۄٹھ دِوان۔ ہتا شرم تہِ چھے نا یِوان؟ ییٚلہِ لُڈٕ پار سُنتس کران ژےٚ برونٛٹھ کنہِ، شریعتس کران نعوذ باللہ لتہٕ مۄٹھ، ژٕ چھُکھ یژھان رہبر بنٲیِتھ؟ شرم چھَنا سانٮ۪ن جوانن یِوان؟ گژھان کوٚت چھِ؟ پتہٕ چھِ بارِ کھسان اہلِ سُنت۔ اڑیو جاہلو بنوو یَوٕ کعبہٕ۔ تتہِ تہِ ٲسۍ لُکھ تٔمِس خبیثس تہِ أنٛدۍ أنٛدۍ مۄٹھ دِوان لُکھ۔ بے ضمیٖر لُکھ، یِم چھِنہٕ یہِ سمجھان یہِ کوتاہ کھلواڑ چھُ شریعتس سۭتۍ۔ نماز یۄس فرض اللہ تعالیٰ ہن کٔر مسلمانن، رسول کریمن ترٲو نہٕ یہِ نماز۔ صحابو ترٲو، اولیاء اللہ، یِم اَسہِ اولیاء دین اسلام ہیٚچھنٲے، تِمو ترٲو نہٕ پنجگانہٕ نماز زانٛہہ۔ یہِ چھُ نمازے تہِ پران، ژٕ چھُکھ دپان یہِ آوٕے کعبہٕ منٛز بٲطنی نماز پران، شیطانس نِش آو نماز پران۔ یہِ چھُ آمُت وننہٕ ییٚلہِ ژٕ مُرشِد بنایہِ نا۔ ہماری یوٹیوب فیملی دن بدن بڑھتی جا رہی ہے اور اگر آپ ابھی تک اس کا حصہ نہیں ہیں، فیملی کا حصہ بننے کے لیے نیچے دیے گئے سبسکرائب بٹن کو پریس کریں، ساتھ میں بیل آئیکن کو یہِ چھُ آمُت وننہٕ ییٚلہِ ژٕ مُرشِد بنایہِ نا، رہبر کرِ ہن کانٛہہ، گۄڈٕ وٕچھ زِ أمِس چھا سلسلہٕ نبیَس تام رلان کِنہٕ نہٕ۔ ییٚتہِ چھِوا سٲری، تھٲیِو یہِ نۄقطہٕ یاد۔ وتہِ پکن وول ہیٚکہِ نہٕ أنۍ کھلے مُرشِد تہٕ رہبر بنٲیِتھ۔ معذرت سان چھُس ونان، گٮ۪ون وٲلۍ راتس گیَن، شریعت نہٕ کُنے، ریش نہٕ کُنے، نبی سُنٛد واجب القریب سُنت ہم یِمو اڑیو قریب دیُت قرار ریش۔ کیٛاہ دیُتُکھ؟ واجب۔ اڑٮ۪ن نِش چھُ سُنت تاکیداً بقریب و بقرب واجب، مگر اڑیو علماء دیُت یہِ واجب قرار، یعنی ژٹنٕچ تہٕ کاسنٕچ چھنہٕ کٲنٛسے نِش گُنجٲیش۔ ریش۔ بلکہ آو فاسق وننہٕ أمِس، اعلاناً گۄناہ کران چھُ یہِ، یُس ریش ژٹہِ، پتہٕ تھایہِ أڑ رچھانہ یا کاسہِ کھوٗر لاگٮ۪س، یہِ آو فاسق قرار دِنہٕ۔ اکھ گوٚو وۄنۍ عام اتھ منٛز مُبتلا روزُن، ییٚلہِ وۄنۍ مُرشِدٕے پیٖرٕے آسہِ أتھۍ منٛز مُبتلا۔ صُبحٲے نٲیِد آسان کھوٗر ہٮ۪تھ، بس أنۍ أنۍ چھِس آسان یِم بے غیرت مُریٖد کھۄرن مۄٹھ دِوان۔ ہتا شرم تہِ چھے نا یِوان؟ ییٚلہِ لُڈٕ پار سُنتس کران ژےٚ برونٛٹھ کنہِ، شریعتس کران نعوذ باللہ لتہٕ مۄٹھ، ژٕ چھُکھ یژھان رہبر بنٲیِتھ؟ شرم چھَنا سانٮ۪ن جوانن یِوان؟ گژھان کوٚت چھِ؟ پتہٕ چھِ بارِ کھسان اہلِ سُنت۔ اڑیو جاہلو بنوو یَوٕ کعبہٕ۔ تتہِ تہِ ٲسۍ لُکھ تٔمِس خبیثس تہِ أنٛدۍ أنٛدۍ مۄٹھ دِوان لُکھ۔ بے ضمیٖر لُکھ، یِم چھِنہٕ یہِ سمجھان یہِ کوتاہ کھلواڑ چھُ شریعتس سۭتۍ۔ نماز یۄس فرض اللہ تعالیٰ ہن کٔر مسلمانن، رسول کریمن ترٲو نہٕ یہِ نماز۔ صحابو ترٲو، اولیاء اللہ، یِم اَسہِ اولیاء دین اسلام ہیٚچھنٲے، تِمو ترٲو نہٕ پنجگانہٕ نماز زانٛہہ۔ یہِ چھُ نمازے تہِ پران، ژٕ چھُکھ دپان یہِ آوٕے کعبہٕ منٛز بٲطنی نماز پران، شیطانس نِش آو نماز پران۔ کوئی گنجائش نہیں اس کی۔ شریعتٕچ پابند چھِ اولین گۄڈٕ۔ یُس امہِ نِش دوٗر گوٚو، یہِ ہیٚکہِ نہٕ ولی بٔنِتھ۔ یُس جٲہِل آسہِ، سُہ کیٛاہ پیٖر بنہِ کٲنٛسہِ رہبر؟ بہٕ اوسُس عرض کران، غوث پاک، ٹایم چھُم نہٕ اجازت دِوان کینٛہہ، مےٚ کُن تھٲیزیو توجہ۔ کیٛاہ فرماوان؟ بہاؤالدینس دوٚپ پیٖرن، پَر۔ مےٚ کیٛاہ ہیٚژاو عرض کرُن؟ اللہ چھُ پران سٲری پانہٕ، مگر ییٚلہِ رہبر چھُ ونان، یہِ چھُنہٕ رہبر سُنٛد آسان کینٛہہ، یہِ چھُ سیوٚد سیوٚد نبی سُنٛد آسان۔ کیٛازِ چھُ آسان نبی سُنٛد؟ اوے چھُ آمُت تاکیداً وننہٕ، ییٚلہِ ژٕ بیعت کرکھ کٲنٛسہِ سۭتۍ، گۄڈٕ وٕچھ زِ سلسلہٕ چھُسا نبیَس سۭتۍ رلان کِنہٕ نہٕ۔ سلسلہٕ گژھٮ۪س رلُن۔ علماء لیکھان، یہِ چھِ رز، یہِ چھُ کنیکشن، یہِ چھُ کوڑ۔ یِتھ پٲٹھۍ سۄ کٔڑۍ دار رز آسان، اتھ چھِ کٔڑۍ آسان۔ یِہوٚے رز چھُ پیٖر مُریٖدی ہُنٛد۔ اتھ چھُ آگُر نبی، اتھ چھُ مرکز نبی، مرکز چھُ رسول اللہ۔ تمے پٮ۪ٹھ درٛاے یِم لنجہِ پتہٕ برونٛہہ برونٛہہ۔ اوے چھِ دپان، بہٕ چھُسے، آز ییٚلہِ أسۍ بیعت کرناوہون کانٛہہ، أسۍ چھِنہٕ تٔمِس دپان، بہٕ چھُس اتھٕ دِوان چٲنِس اتھس منٛز، أسۍ چھِ دپان، بہٕ چھُس اتھٕ دِوان دستگیٖر صٲبنِس اتھس منٛز۔ یہِ چھِنہٕ جوڑان أسۍ دستگیٖر صٲبنِس سلسلس سۭتۍ۔ اتھ چھُ فٲیدٕ آسان یِہوٚے، اتھ چھُ پنُن پٔتِم فیض جٲری آسان، سلسلہٕ بہ سلسلہٕ۔ ییٚمۍ دیُت ییٚمِس اجازت، ییٚمۍ دیُت ییٚمِس اجازت، ییٚمۍ دیُت ییٚمِس اجازت۔ یہِ چھُ اکھ کنیکشن جُڑان۔ یِتھ پٲٹھۍ أسۍ مین گرِڈ چھُ آسان، امہِ پتہٕ چھس لنجہِ نیران، ٹرانسفارمر نیران، تارٕ نیران، پتہٕ چھِ یِم یتھ بتہِ پٮ۪ٹھ گژھان۔ ییٚلہِ یہِ بٔتۍ یتھ ہولڈرس منٛز لٔج، یہِ چھِ چمکان۔ اگر اتھ یہِ ڈسکنیکٹ آسہِ، یہِ چمکیا؟ مےٚ ؤنِو سٲری۔ اگر اتھ تارِ کٹ کُنہِ جایہِ گوٚو، یہِ دَجا؟ اتھ گژھِ کُنہِ نتہٕ کُنہِ سۭتۍ کنیکشن آسُن۔ یِہوٚے کنیکشن چھُ پیٖر مُریٖدی ہُنٛد کنیکشن آسُن۔ آہا۔ اتھ گژھِ سلسلہٕ آسُن۔ وۄنۍ لیکھن دۄیہِ طریٖقُک سلسلہٕ گژھِ آسُن۔ کٔژ طریٖقہٕ؟ ؤنِو اکہِ لٹہِ سٲری۔ کٔژ طریٖقہٕ؟ یا تہٕ گژھِ آسُن ڈائریکٹ اولادِ رسول، یِمن أسۍ سادات چھِ ونان۔ کیازِ سادات چھِ اولادِ نبی، سید علی۔ مگر اکھ چیٖز تھٲیزیو یاد، بے ادبی معاف، بڑٕ مؤدبانہٕ سان عرض چھُس کران۔ از کل کِس زمانس منٛز چھِ پننٮ۪ن پانن سید لیکھن وٲلۍ تہِ بدعقیدٕ بنی۔ اور مےٚ چھُ یِہوٚے کتھ یقیٖن، یُس سید ٲسِتھ بدعقیدٕ آسہِ، میرا یقین ہے وہ سید نہیں ہو سکتا ہے، اس کا کنیکشن رسول اللہ کے ساتھ نہیں ہو سکتا۔ کیسے بگڑ سکتا ہے؟ ییٚمِس راز آسہِ رسول کریم۔ آ، ممکن چھُ گڑبڑی ہیٚکٮ۪س ٲسِتھ بدل کُنہِ طریٖقہٕ۔ تِم چیٖز چھِم نہٕ ڈسکس کرٕنۍ وٕنکیٚس کینٛہہ، وقت چھُم نہٕ کینٛہہ۔ البتہ اتنا ضروٗر یاد رکھو، گۄڈٕنیتھ گژھِ آسُن یہِ سید، یہِ گژھِ آسُن نبی کریٖمس سۭتۍ جُڑِتھ۔ تُہۍ چھا مےٚ کُن سٲری؟ اوے چھِ أسۍ اولادِ رسولن احترام زیادٕ کران، کیازِ یِمن چھُ کنیکشن رسول کریٖمس سۭتۍ۔ یِم چھِ سیوٚد سیوٚد خوٗن رسول کریٖمن ہُنٛد۔ یِہنٛدٮ۪ن وجوٗدن منٛز چھُ نبی پاکن ہُنٛد خوٗنہِ مُبارک۔ یہِ چھُ سلسلہٕ برونٛہہ پکان۔ ییٚتہِ چھِوا سٲری کِنہٕ؟ اگر یہِ سلسلہٕ آسہِ، یہِ گوٚو ساروی کھۄتہٕ ٹاپ۔ اگر سید آسہِ رہبر، أمِس چھُنہ کنیکشن سیوٚدُے۔ اگر وۄنۍ یَکھ آسہِ، تیٚلہِ چھَس دوٚیِم وَتھ۔ سید آسہِ نہٕ، مگر پیٖر مُریٖدی ہُنٛد سلسلہٕ آسہِ برابر نبیَس تام۔ یعنی یُس ژےٚ پیٖر چھُے، یُس تٔمِس پیٖر، یُس تٔمِس رہبر، یُس تٔمِس رہبر، یہِ سلسلہٕ چھُ رلان ڈائریکٹ جناب رسول کریٖمس تام۔ امہِ ذٔریعہٕ تہِ چھُ نبی صٲبُن فیضان برونٛہہ پکان۔ ساداتن ہٕنٛدۍ ذٔریعہٕ چھُ یی الحمدللہ، مگر ییٚمہِ سلسلہٕ تہِ چھُ پتہٕ ییٚلہِ یِمو برابر رہبری رٔٹمٕژ آسہِ پننٮ۪ن رہبرن نِش۔ آہا۔ توے موٗجوٗب گژھِ رہبر بناوُن سُہ یِمن سلسلہٕ نبیَس تام۔ پتہٕ فرماوان اعلیٰ حضرت محدث بریلوی، دپان یقیٖن ٲسۍ زِ تھاوان، اگر چون پیٖر کمال وول آسہِ نہٕ زیادٕ کینٛہہ، سلسلہٕ گژھٮ۪س آسُن۔ نہ بڑِ ؤنِو سٲری۔ اگر پیٖر زیادٕ بوٚڑ کمال وول آسہِ نہٕ، سلسلہٕ آسٮ۪س۔ یہِ سلسلہٕ پکنایہِ پنُن فیضان کُنہِ نتہٕ کُنہِ طریٖقہٕ برونٛہہ۔ اوے چھُ پتہٕ اعتقاد کِس بُنیادس پٮ۪ٹھ یہِ سورُے فیضان۔ اللہ تعالیٰ تھٲینو سلامت۔ بہٕ کرٕ اختتام۔ أمِس کیٛاہ ووٚن؟ بہاؤالدینس ووٚن پنٕنۍ رہبرن، پَر اللہ۔ وَن سٲری، پَر۔ دَپان بہٕ روٗدُس پَران۔ پَران پَران گوس، مگر مےٚ چھُنہٕ یہِ اللہ دِلس منٛز وسنٕے زن۔ اکھ منٹ لگہِ مےٚ بس۔ توجہ تھٲیزیو مےٚ کُن۔ سبحان اللہ، محبت سان۔ بہٕ چھُس یہِ پَران، مگر دِلس منٛز چھُنہٕ مےٚ یہِ زن تہِ دٲخلٕے گژھان۔ مزید آسن تۄہہِ مزید ویڈیو ضروٗرت مبلغینن ہٕنٛدۍ، واعظینن ہٕنٛدۍ، تہٕ یہِ گژھِ أمۍ سٕنٛز یہِ چینل کرٕنۍ سبسکرائب۔ بڑٕ بہتریٖن چھِ اتھ منٛز موضوعات میلان تۄہہِ، انشاء اللہ المستعان۔ ناصح کلمات تۄہہِ میلان انشاءاللہ۔ اللہ تعالیٰ کٔرِن یتھ جماعتس، اسہِ گۄناہ گارن سارنٕے اصلُک ہدایت۔